السلام علیکم ورحمۃ اللہ۔ بہٕ چھُس شاہد، بہٕ چھُس روزان وُیَن پامپور پٮ۪ٹھ۔ تہٕ بہٕ اوسُس ییٚمہِ برونٛٹھ گُلمرگہِ منٛز کٲم کران، ایز اے کافی میکر۔ بہٕ اوسُس 15-16 ساس رۄپیہِ زینان۔ تہٕ پَتہٕ ہسا گٔے مےٚ شوق، مےٚ دوٚپ بہٕ تَرٕ سعودی، تہٕ پَتہٕ گوٚو مےٚ أکِس ایجنٹ سۭتۍ کنٹیکٹ۔ تہٕ تٔمِس چھُ ناو انجینئر حسین، عرف چھُ تٔمِس نوٗر۔ روزان چھُ سُہ ترٛالہٕ۔ تہٕ البتہ گامَس چھَنہٕ مےٚ ناو پَتہ، گامَس کیٛاہ ناو چھُ۔ تہٕ پَتہٕ ہسا کَران تِم اِنٹروِو وِنٹروِو، تہٕ گٔے سِلیکشَن، درٛاوُس بہٕ میڈِکَلَس ویڈِکَلَس۔ یُتھُے بہٕ یورٕ دہلی چھُس واتان، یۄس مےٚ ٹِکَٹ ٲس، یُتھُے بہٕ دہلی چھُس واتان، تہٕ تَمہِ پَتہٕ چھُس بہٕ تَتہِ وٕچھان مَسلہٕ، تَتہِ ہسا چھِنہٕ یہِ ریاض پٮ۪ٹھ تُبُک تام ٹِکَٹ کِہیٖنۍ نہٕ۔ تَتہِ چھِنہٕ تِم وَنان، اَتھ چھِ آسان پونٛسہٕ ہٮ۪تھ، یہِ ہسا چھِ ژےٚ پَنٕنۍ ٹِکَٹ کَرٕنۍ۔ گٔے مےٚ تِم لگ بگ 5-6 ساس گٔے مےٚ تَتھ حظ تِم۔ تہٕ یُتھُے ہسا وۄنۍ یور ریاض چھُس واتان، یُتھُے بہٕ یہِ چھُس کران بورڈِنٛگ وورڈِنٛگ تُبُک خٲطرٕ، تہٕ تَتھ منٛز چھُ مےٚ لگیج اِنکٕلوٗڈ کِہیٖنۍ ٹِکٹہِ منٛز۔ تہٕ تَتھ منٛز چھِ مےٚ البتہ گژھان رۄپیَس 4000 پَنٕنۍ خرچہٕ۔ تہٕ أمِس چھُس بہٕ فون کران، یہِ چھُنہٕ فون تُلان کِہیٖنۍ نہٕ۔ تہٕ یُتھُے وۄنۍ بہٕ یور کَمپٔنی پٮ۪ٹھ ووتُس، تہٕ کَمپٔنی کٔر مےٚ جویِن۔ تَمہِ پَتہٕ گوٚوُس بہٕ آفِسَس منٛز، تہٕ اَمہِ پَتہٕ چھُس بہٕ أتی کٲم کَران۔ تہٕ یُتھ سُہ مےٚ گۄڈٕنیُک دۄہ اوس، تَمہِ پَتہٕ چھُنہٕ سُہ جاب وٕچھان تَتہِ کِہیٖنۍ نہٕ۔ أمِس چھُس بہٕ فون کَران، یہِ چھُنہٕ میون فون تُلان کِہیٖنۍ نہٕ۔ تہٕ تَمہِ پَتہٕ چھُ لَگان مےٚ تَمے ساتہٕ تہِ بٕلاک۔ تہٕ أمِس چھُس بہٕ بیٚیہِ کران میسیج، أمِس دوٚپ مےٚ کَر اَن بٕلاک، تہٕ مےٚ چھُنہٕ سُہ جاب کِہیٖنۍ نہٕ۔ تہٕ تٔمۍ کوٚرُس بہٕ اَن بٕلاک تَتہِ پٮ۪ٹھ نہٕ کِہیٖنۍ نہٕ۔ تٔمۍ کوٚرُس بہٕ تَمے ساتہٕ بٕلاک۔ تہٕ تَمہِ پَتہٕ چھِ گژھان کٲم، تَمہِ پَتہٕ چھُس بہٕ دَپان، وَلہٕ وۄنۍ چھُس بہٕ گَرِ درٛامُت، وۄنۍ کَتہِ وَنو گَرِکٮ۪ن تہٕ تِم تہِ گژھان پریشان۔ چلو، یہِ اوس، تہِ اوس، تہٕ بہٕ کَرٕ، یہِ ہسا درٛاو مےٚ گَرٕ، مگر جاب درٛاو مےٚ پَتہٕ ٹی باے تہٕ کٕلیٖنَر۔ اوسُس بہٕ واش روٗم پاش روٗم صاف کَران سورُے، صفٲیی وفٲیی اوسُس کَران بہٕ سورُے، ڈُوان وُوان اوسُس بہٕ سورُے۔ تہٕ تَمہِ پَتہٕ ہسا گٔے دٔلیٖل، أمِس ووٚن مےٚ پَتہٕ بیٚکِس لٔڑکَس سۭتۍ، أمِس یہِ کَران اَن بٕلاک، سُہ اوس نہٕ ٹَچسٕے منٛز گژھان کِہیٖنۍ نہٕ۔ تہٕ تَمہِ پَتہٕ ہسا ووٚن مےٚ وۄنۍ یہِ آسہِ تہِ آسہِ، وَلہٕ وٕچھو پَتہٕ 2 ؤرِیَن پٮ۪ٹھ۔ پَتہٕ ہسا چھُس بہٕ أمِس فون کَران، یہِ مےٚ ہسا گٔے وۄنۍ مگر مےٚ گٔے وۄنۍ 3 رٮ۪تھ ییٚتہِ، 3 رٮ۪تھ۔ مےٚ ہسا دیُت کَمپٔنی ایٚگزِٹ۔ بہٕ چھُس وَنان کَمپٔنی ریٖزَن، تِم چھِ دَپان اَسہِ چھَنہٕ کٲم کِہیٖنۍ نہٕ، ژٕ نیر سا گَرٕ۔ تہٕ بہٕ چھُس أمِس ایجنٹَس وَنان، اگر بہٕ ژٕ 2 ؤرِیَن سوٗزتھَس، مےٚ کَتہِ چھِ یہِ جاب ییٚتہِ؟ تہٕ یہِ چھُ دَپان، وَلہٕ کینٛہہ چھُنہٕ، ژٕ گژھ ایٚمبیسی منٛز، ژٕ گژھ ہور یور۔ تہٕ أمِس چھُس بہٕ دَپان وۄنۍ، اگر بہٕ ژےٚ یور سوٗزتھَس، مےٚ دِ جاب۔ یہِ چھُ دَپان، ژٕ تَر سا دہلی، ژےٚ ہسا دِمَے بہٕ جاب، اَمہِ کھۄتہٕ اَصٕل، کافی میکرٕے۔ تہٕ وۄنۍ چھُس بہٕ أمِس وَنان، میون مسلہٕ کَر حل، میٲنِس مسلَس کیٛاہ آسی؟ تہٕ بہٕ تھاوَے نَتہٕ FIR ژٔٹِتھ، تہٕ پَتہٕ چھُ کیس لَڑان۔ تہٕ یُتھُے أمِس دوٚپ مےٚ، دوٚپمَس، بہٕ تھاوٕ FIR ژٔٹِتھ، یہِ دِژ مےٚ تورٕ دھمکی، ہے، سُہ گوٚو وٕچھُن، ژٕ ژَٹہٕ خبر کَتہِ FIR، بہٕ چھُس نہٕ کھوژان ووژان کینٛہہ۔ یہِ چھِ کھالان مے اُلٹہٕ اِلزام، بہٕ ہسا کَرَے ژےٚ یہِ واپَس کیس، تہٕ بہٕ ہسا واتَتھ توٗرۍ ییٚتہِ نہٕ درٛامتُے چھُکھ نہٕ۔ تہٕ بہٕ چھُس وَنان وۄنۍ، مےٚ ہسا گوٚژھ اِنصاف میلُن، مےٚ ہسا مۄکلیو عزت، مےٚ اوس عزت، سُہ مۄکلیو۔ کیٛازِ؟ وۄنۍ گژھِ سوشَل میٖڈیاہَس پٮ۪ٹھ ایٚکٕسپوز، یہِ عزت اوس، سُہ مۄکلیو۔ تہٕ وۄنۍ چھُ أمِس دَپان بہٕ، مےٚ دِ سا پونٛسہٕ واپَس، تہٕ یہِ چھُنہٕ دِوان پونٛسہٕ واپَس کینٛہہ۔ یہِ دَپان مےٚ، بہٕ ہسا دِمَے یہِ جاب، بہٕ چھُس أمِس وَنان جاب واب کِہیٖنۍ نہٕ۔ تہٕ أمِس چھُس دَپان بہٕ، مےٚ دِ پونٛسہٕ پَنٕنۍ واپَس، نَتہٕ کَرَے بہٕ کیس۔ دَپان تورٕ نیر کر کیس، بہٕ چھُس نہٕ کھوژان ووژان کینٛہہ۔ اَدٕ کیٛاہ، تہٕ مےٚ ؤنۍ تو وۄنۍ، مےٚ کیٛاہ چھُ وۄنۍ کَرُن؟ مےٚ ؤنۍ تو وۄنۍ، مےٚ کُس حل چھُ؟